کیٛاہ ٲسۍ أسۍ پَران؟ سۄنٛزل۔ اَتھ سۄنٛزلہِ مُتعلِق پٔرۍ اَسہِ پَتھ کُن ترٛےٚ لیسن۔ کٔژ لیسن پٔرۍ؟ ترٛےٚ لیسن، ٹھیٖک چھُنہ؟ ترٛٮ۪ن لیسنن منٛز وُچھ اَسہِ یہِ سۄنٛزل کیٛاہ گٔے، ٹھیٖک چھا؟ تہٕ گۄڈٕنیُک لیسن پوٚر اَسہِ ییٚمہِ پیروک، دوٚیِم لیسن پوٚر اَسہِ ییٚمہِ پیروک، ترٛیٚیِم لیسن پوٚر اَسہِ ییٚمہِ پیروک۔ تہٕ کٔڑتو تُہۍ آز پیج نمبر 40، پیج نمبر 40۔ کیٛاہ؟ پیج نمبر 40۔ آز وٕچھو أسۍ یُس یہِ سۄنٛزل چھُ، سۄنٛزلہِ ہٕنٛدۍ ستھ رنٛگ کٕم چھِ؟ یِم أسۍ اَتھ سۄنٛزلہِ مُتعلِق پَران چھِنہ؟ چھِنہ پَران؟ یو، پَران چھِنہ؟ ستھ رنٛگ یِم اَتھ آسان چھِ، یِم کیٛاہ چھِ آسان؟ ٹھیٖک چھا؟ اَتھ چھِ وَنان رام رام، اَتھ یُس سۄنٛزل چھُنہ، رما دوٗن یَتھ أسۍ وَنان چھِ، ہاں؟ رام رام بدرٕنۍ دوٗنی تہِ چھِ اَتھ وَنان۔ تہٕ اَمِکۍ ستھ رنٛگ یِم زَن چھِ، گۄڈٕنیُک رنٛگ یُس اَتھ چھُ، یہِ چھُ بنفشی۔ وٕچھِو تُہۍ وارٕ، کیٛاہ چھُ یہِ؟ بنفشی۔ بنفشی گوٚو أکی، یَتھ یُس کنٛگوَس چھُنہ رنٛگ۔ اَتہِ چھا یِوان ساروِیَن؟ کنٛگوَس یُس رنٛگ چھُ، یہِ رنٛگ گوٚو بنفشی۔ دوٚیِم رنٛگ چھُ اَتھ آسان آسمٲنی رنٛگ۔ کیٛاہ چھُ آسان؟ آسمٲنی رنٛگ۔ یہِ یُتھ یَتھ گاڑِ چھُ یہِ رنٛگ۔ ٹھیٖک چھا؟ ترٛیٚیِم رنٛگ چھُ اَتھ آسان اَتھ نیوٗل۔ کیٛاہ چھُ آسان؟ نیوٗل۔ یُس یَتھ أکۍ چھِنہ یَتھ بیگَس رنٛگ کٔرِتھ، یُتھُے رنٛگ چھُ اَتھ آسان۔ یہِ کَتھ چھُ آسان؟ یُس آسمانَس پٮ۪ٹھ سُہ زیٖٹھ کمان چھُنہ آسان، یَتھ أسۍ رَمان دوٗن تہِ چھِ وَنان، یہِ آسیو تۄہہِ تہِ وٕچھمٕژ، چھُنہ؟ اَبُر کھسنہٕ پَتہٕ ییٚلہِ روٗد پٮ۪وان چھُ، روٗد پٮ۪تھ ییٚلہِ تاپھ نیران چھُ، تِم تاپہٕ زٕژ ییٚلہِ اَمہِ روٗدٕ پھیریو مٔنٛزۍ وَسان چھُ، اَتہِ چھِ تِم ستھ رنٛگ بَنان۔ سُہ آسمانَس پٮ۪ٹھ زیٖٹھ لٔکیٖر، ہاں، تَمیُک گۄڈٕنیُک رنٛگ چھُ آسان یَتھ کنٛگوَس ہیوٗ، یَتھ بنفشی وَنان چھُ، دوٚیِم چھُ آسان یَتھ گاڑِ ہیوٗ، یَتھ آسمٲنی رنٛگ وَنان چھُ، ترٛیٚیِم چھُ آسان یَتھ بیگَس ہیوٗ، یَتھ نیوٗل رنٛگ وَنان چھُ، ژوٗرِم چھُ آسان سَبٕز۔ ہاں، کیٛاہ چھُ آسان؟ سَبٕز، کہِ یَتھ بیگَس ہیوٗ۔ ٹھیٖک چھا؟ پوٗنٛژِم چھُ آسان لیوٚدُر، أکہِ وٕچھِو تُہۍ، وارٕ وٕچھزیو۔ شیٚیِم چھُ آسان سنٛگتری، أکہِ وٕچھِو یَتھ ہیوٗ۔ کیٛاہ چھُ آسان؟ سنٛگتری، یَتھ ہیوٗ۔ تہٕ سٔتِم چھُ آسان وۄزُل۔ کیٛاہ چھُ آسان؟ وۄزُل۔ کیٛاہ چھُ آسان؟ وۄزُل۔ یعنی یُس سُہ زیٖٹھ رنٛگہٕ دار کمان بَنان چھِ، یَتھ أسۍ رَمان دوٗن وَنان چھِ، ہاں، گۄڈٕنِچ کَتھ چھُ، یہِ ووٚنمو تۄہہِ مےٚ پَتھ کُن، یہِ کِتھ پٲٹھۍ چھُ بَنان، چھُنہ؟ روٗد ییٚلہِ پٮ۪وان چھُ، پَتہٕ چھُ دوٚر کَران، پَتہٕ چھُ آفتاب نیران نوٚن، تِم زٕژ چھِ، یِم رۄدٕ پھیٖرۍ کینٛہہ چھِ آسان اَتھ فِضاہَس منٛز، یِم زٕژ چھِ وَسان یِمو رۄدٕ پھیٖریو مٔنٛزۍ، اَتہِ چھِ یِم ستھ رنٛگ بَنان، ٹھیٖک چھا؟ یِمَن ستَن رنٛگَن ہٕنٛز کمان یُس اَتھ آسمانَس پٮ۪ٹھ بَنان چھُ، یِم ستھ رنٛگ چھِ۔ تُہۍ تھٲیِو بَڑٕ غورٕ سان نظر۔ گۄڈٕنیُک وٕچھِو تُہۍ، یہِ چھُ بنفشی، دوٚیِم چھُ آسمٲنی، ترٛیٚیِم چھُ نیوٗل، ژوٗرِم چھُ سبٕز، پوٗنٛژِم چھُ لیوٚدُر، شیٚیِم چھُ سنٛگتری، سٔتِم چھُ وۄزُل۔ ٹھیٖک چھا؟ ٹھیٖک چھا؟ تہٕ اَمہِ پَتہٕ کیٛاہ سا چھُ گوٚبرو یَتھ لیسنَس سوال؟ ٹھیٖک چھا؟ سوال وٕچھو أسۍ بیٚکِس ویٖڈیوَس منٛز۔ ٹھیٖک چھا؟ یہِ ویٖڈیو وٕچھِو تُہۍ غورٕ سان، تہٕ پَتہٕ یُس زَن بیٛاکھ ویٖڈیو ییٚمیُک آسہِ، ییٚمیُک بیٛاکھ پارٹ یُس آسہِ، تِم آسَن ییٚمِکۍ یِم یِم سوال چھِ، یِم آسَن۔